مستوٗراتو اکھ چھِ أمۍ سٕنٛدِ نامہِ مُبارک حضرت میمونہ۔ توجہ تھٲیِو مےٚ کُن۔ کیٛاہ چھُس ناوِ مُبارک؟ یہِ آیہِ در خدمت حضرت رسول رحمت۔ یہِ ٲس یِوان کران سلام، یہِ ٲس یِوان کران سلام۔ یِہوٚے کران پنُن بچپن بیان۔ ناو تھٲیزیو یاد، نامہِ مُبارک۔ کیٛاہ چھُس نامہِ مُبارک؟ سٲری حواس تھٲیزیو مے کُن یِمن 10 مِنٹن۔ خۄدا کَرِ رحمت عطا۔ تُہۍ حواس تھٲیِو سٲری، بہٕ کرو دُعا انشاءاللہ۔ أمۍ سٕنٛدِ نامہِ مُبارک حضرت میمونہ۔ کیٛاہ چھُ ناوِ مُبارک؟ فرماوان، بہٕ اوسُس لۄکٕٹ۔ بہٕ اوسُس، خرجت مع أبي في حجة رسول الله صلى الله عليه وسلم۔ بہٕ اوسُس سٮ۪ٹھاہ لۄکُٹ۔ اعلان گوٚو، از کرِ حج محمد رسول اللہ۔ سٲری صحابہٕ صٲب درٛاے شوقن، دوٚپُکھ، أسۍ تہِ کرو حج حضرت رسول خدایس سۭتۍ۔ بہٕ تہِ درٛاس، مےٚ دوٚپ ماجہِ، مٲلۍ، وَلے بہٕ نِمَتھ۔ بہٕ نِیَس مٲلۍ پنٕنۍ کھۄرِ کٮ۪تھ نکھس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ نِنس؟ لۄکٕٹ ٲس ییٖژ، بہٕ نِیَس مٲلۍ۔ فرأيت رسول الله۔ مےٚ تہِ وُچھ گۄڈٕنِچ پھِرِ حضرت محمد۔ گۄڈٕنِچ پھِرِ وُچھ مےٚ، نکھس پٮ۪ٹھ چھَس بہٕ مٲلِس، مےٚ وُچھ گۄڈٕنِچ پھِرِ، کوٚر مےٚ دیٖدار زندگی منٛز، دیٖدار محمد مصطفیٰ۔ سمعت الناس يقولون هذا رسول الله۔ یِمو نہٕ وُچھمُت اوس، بَڑیو گامٕکۍ ٲسۍ، دوٗرِکۍ ٲسۍ، یِم دِوان پانہٕ ؤنۍ کرٛٮ۪کہٕ، یِہوٚے گوٚو رسولِ خدا۔ أکِس وَنان، وَلہ یِہوٚے گوٚو رسولِ خدا۔ بہٕ چھُس وَنان، مےٚ تہِ وُچھ گۄڈٕنِچ پھِرِ، شور گوٚو اَتہِ۔ آفتابَس یِتھ کٔنۍ تارَک چھِ ٹِک ٹِک کران، یِتھَے کٔنۍ چھِ تارَک صحابہٕ صٲب کران دَو دَو أنٛدۍ أنٛدۍ رسولِ خدایَس۔ خاصتاً یِمو گۄڈٕنِچ پھِرِ میٛٲنۍ پٲٹھۍ دیٖدار کوٚر، یِم وَنان، هذا رسول الله۔ أبلي بصري، بہٕ چھَس تھلہِ تھلہِ وٕچھان۔ مےٚ گوٚو بۄنہٕ سورُے مٔشیٖد، بہٕ چھَس مٲلِس نکھس پٮ۪ٹھ، نہ، أبلي بصري، بہٕ چھَس تھلہِ تھلہِ وٕچھان رسولِ خدایَس۔ باب اوس مےٚ وَنان أمۍ سُنٛدُے، پیٚتر اوس مےٚ وَنان أمۍ سُنٛدُے، گوٚو یِہوٚے گوٚو محمد رسول۔ صلی اللہ۔ بہٕ چھَس پانَس سۭتۍ وَنان، أبلي بصري إلى رسول الله فدنا إليه أبي۔ لُکھ چھِ واریاہ، میون مول چھُ برونٛٹھ برونٛٹھ پَکان، مےٚ ہٮ۪تھ، بہٕ چھَس کھۄنہِ کٮ۪تھ، سَمجھ چھا یِوان؟ اَہَن حظ۔ تۄہہِ چھا یِوان سَمجھ؟ بہٕ چھَس کھۄنہِ کٮ۪تھ، میون مول چھُ برونٛٹھ برونٛٹھ پَکان، ییٖتِس کالَس کیٛاہ؟ وهو على ناقة، اَمہِ ساتہٕ چھُ اوٗنٛٹنی پٮ۪ٹھ سوار حضرت محمد مصطفیٰ۔ میون مول چھُ برونٛٹھ برونٛٹھ پَکان، برونٛٹھ برونٛٹھ پَکان، لُکَن چھُ ترٛاوان پَتھ پَتھ۔ برونٛٹھ برونٛٹھ چھُ پَکان، حتى درة فسمعت الأعراب يقولون فدنا إليه أبي وقال السلام عليك يا رسول الله۔ یہِ قریب ووت میون مول، بہٕ ہٮ۪تھ، بہٕ چھَس نکھس پٮ۪ٹھ رسولِ خدایَس۔ أمۍ کٔر سلام، السلام عليك يا رسول الله۔ أخذ أبي بقدمه فآلت۔ میون مول جُکیو، بہٕ ہٮ۪تھ یوٗت جُکیو، میٲنۍ مٲلۍ کٔڑۍ اَتھٕ زٕ، بہٕ ترٛٲونَس یَلَے پھیٚکسٕے پٮ۪ٹھ۔ أمۍ رٔٹۍ پایہِ مُبارک رسول۔ فآلت أبي إلى رسول الله صلى الله عليه وسلم وأخذ قدمي۔ قدمِ مُبارک رٔٹِن رسولِ خدایَس۔ أتی ووٚن، ہتہٕ حظ یا رسول اللہ، ہتہٕ حظ یا رسول اللہ۔ واستمع، بہٕ چھُس بوزان۔ عرض چھُ کران، ہتہٕ حظ یا رسول اللہ، ہتہٕ حظ یا رسول اللہ۔ نبیَن وُچھ أمِس کُن پایہِ مُبارک بنٛد کٔرِتھ۔ کیٛاہ دٔلیٖل چھے؟ دوٚپُن، ہتہٕ حظ إني نذرت إن ولد لي ولد أن أنال رأسه الضحى۔ مےٚ حظ اوس نیاز تھوٚمُت، اگر مےٚ نیٚچوٗ زاو، چھَم کوٗر، اگر مےٚ نیٚچوٗ زاو، بہٕ کَرٕ قۄربان أکِس جایہِ، بہٕ کَرٕ قۄربان تَتہِ۔ مےٚ حظ اوس نیاز تھوٚمُت، اگر مےٚ نیٚچوٗ زاو، خۄش سان۔ أن أنحر على رأس البوانة من عقبة من الثنايا عدة من الغنم۔ اَکُے نہٕ کینٛہہ، مےٚ چھِ واریاہ کَٹھ تھٲومٕتۍ۔ اگر مےٚ نیٚچوٗ زاو، مےٚ حظ زاو نیٚچوٗ، مےٚ چھُ تھوٚمُت نیاز یا رسول اللہ صلی اللہ علیہ وعلی آلہ وصحبہ۔ نبی فرماوان، لا أعلم إلا أنها قالت 50۔ پتہٕ پرُژھ مےٚ أمِس، "ژےٚ کۭتیاہ ٲسِتھ تھٲومٕتۍ؟" دوٚپُن، "مےٚ چھُ 50 ژھاوجہِ تھٲومٕژ۔" سبحان اللہ۔ مےٚ چھِ تھٲومٕژ 50۔ کتھ؟ نیٚچوٗ۔ نیٚچوٗ زٮ۪ونس۔ رسولِ خدایس کوٚرُن عرض، أکِس جایہِ حض، أکِس مٲدانس منٛز، تتہِ ٲسۍ آسان بُزرگ بِہِتھ۔ بہٕ ہٮ۪کا تتہِ قۄربان کٔرِتھ؟ بہٕ ہٮ۪کا تتہِ کَٹھ تہِ نیاز کٔرِتھ برابر تتہِ؟ بہٕ کرا سُہ نیاز برابر؟ مےٚ چھِ نیت تھٲومٕژ۔ نبیَن فرموو یورٕ، "هل بها من الأوثان شيء؟" تتہِ ما کانٛہہ بُت، تتہِ ما بُت پرستی گژھان؟ تتہِ ما کانٛہہ بُت تھوٚومُت کھڑا، مُشرِک یِوان بُت پرستی کرنہِ؟ کِنہٕ خٲلی بُزرگن، بُزرگ ٲسۍ تتہِ بیٚہوان؟ عرض کوٚرُن، "نہ حض یا رسول اللہ، فأوفوا بنذركم، لا، لا، نہ حض، تتہِ نہ حض چھُنہٕ بُت وُت، بُت پرستی کینٛہہ۔ تتہِ حض چھِ وۄنۍ پران چھِ أسۍ نٮ۪ماز اکھتُے، مگر اوٚتام تہِ ٲسۍ نیکوکار تتہِ بِہِتھ۔" نبیَن فرمووُس، "أوف بما نذرت لله، نیر کر پنُن۔" سبحان اللہ۔ فقالت وهمها فانقلبت منها شاة فأعتقها فأوفى۔ 50 ژھاوجہِ کرِ أمۍ قۄربان۔ سبحان اللہ۔ کٔژ ژھاوجہِ؟ 50۔ 50 ژھاوجہِ کرن قۄربان۔ یہِ گوٚو حدیث مبارکٕچ دلیل، نٔو دلیل، نٔنۍ دلیل۔ قرآن حدیث چھُ دلیل۔ قرآن حدیث بغٲر چھُ سورُے۔ مگر یُس قرآن حدیثٕے یوت پرِ، تٔمِس کرِ نہٕ دِلایہِ وتھ۔ حضرت علیَن فرموو محبوب عالم، "ژٕ کیٛاہ، شیخ حمزہ، کیٛاہ پران؟ امر بالمعروفٕے یوت پران، لُکن ونان نماز پٔرِو، حج کٔرِو، نیک بٔنِو، صالح بٔنِو، خدا کٔرِو جنت عطا، خدا کٔرِو رحمت عطا، مگر بدمعاشن ون یہِ مہ کٔرِو، نہی عن المنکر تہِ پر۔" کٔمۍ فرمووُس؟ حضرت علی مرتضیٰ۔ لوٚگ پرنہِ محبوب العالم نہی عن المنکر۔ ہے، یہِ مہ کٔرِو۔ ہُمن ژۄچیو، یِم کران ٲسۍ۔ تِمن نتیٖجہٕ درٛاو، کوٚت کوٚرُکھ؟ جلاے وطن۔ کُس صاحب؟ حضرت محبوب۔ بخاری شریفس منٛز روایت، عربیس منٛز ہٮ۪کہٕ بہٕ وٕنکیٚس ؤنِتھ۔ کانٛہہ صحابہٕ صٲب اوس نہٕ ٹوپہِ بغٲر آسان، یا ٹوٗپۍ نتہٕ دستار۔ بخاری شریفس منٛز روایت، نبی صٲبس برونٛٹھ کنہِ۔ صلی اللہ۔ گوٚو اکھ تھاو یورٕ۔ مسلم شریفس منٛز روایت، عالم دیُت رسول خدا۔ صلی اللہ۔ یِم پٔژھۍ آیہِ واریاہ، یِم ٲسۍ وۄڈٕ نٔنی۔ فرموو، اے وۄڈٕ نٔنی، مہ پٔرِو نماز۔ مسلم شریفس منٛز۔ شرع محمدیس منٛز اعلان، وۄڈٕ نٔنی نماز پرن وٲلِس ثواب کم۔ گٔے ترٛےٚ۔ ابو حنیفہ فرماوان مکروہ۔ ژۄنوَے کِتاب مےٚ نِش۔ حجت برابر بہٕ کران۔ ژۄنوَے چیٖز ؤنۍ مےٚ، ژۄنوَے۔ بخاری شریفس منٛز صحابہٕ صٲب دستار یا عمامہٕ شریف۔ مسلم شریفس منٛز کوٚر اعلان، سیوٚد سیوٚد اعلان رسول خداین۔ اے لوٗکو، نماز مہ پٔرِو وۄڈٕ نٔنی۔ مسلم شریف، شارح مسلم کوٚر بیان۔ ترٛیٚیِم چیٖز، شرع محمدین فرموو مکروہات۔ امام ابو حنیفہ فرماوان گۄناہ گار۔ بیٚیہِ سۭتی فرماوان شرع محمدیس منٛز ثواب کم۔ یہِ اوٚتام اوس یِوان۔ چٲنۍ نماز گٔے اکھ، أمۍ سٕنٛز نماز گٔے اکھ۔ مگر سُہ گوٚو درجہٕ الگ۔ درجہٕ چھُے الگ۔ نتہٕ دپو مےٚ نماز پٔرِتھ کیٛاہ گوٚو؟ یہِ ووٚن نہٕ مےٚ بآوازِ بُلند، چھُ یہِ مایکہِ پٮ۪ٹھ وٕنکیٚنَس کہِ بہٕ دِمہٕ ہٲوِتھ، یُس مےٚ کوٚر اوترَے، یوٗٹیوٗب چھِ مٔنٛزۍ وٕچھانٕے، ننٛگے سر پَرنا۔ بخاری شریفس منٛز تہِ ٲسۍ نہٕ صحابہٕ صٲب پَران یا دستار، نتہٕ ٹوٗپۍ۔ تہٕ یہِ مسلم، شارح مسلمس منٛز سیوٚد سیوٚد، أمر رسول اللہ، نہى رسول اللہ صلی اللہ علیہ وسلم عن الصلاة، وۄڈٕ نٔنی نماز پرنس۔ امام ابو حنیفہ فرماوان، مکروہ، شرع محمدیس منٛز چھُ تہِ مےٚ موجود، تتھ منٛز چھُ مکروہ تہِ، ثواب کم گژھان، یوٗت کہِ گۄناہ گار چھُ لیکھِتھ۔ کم سے کم ثواب گژھان کم۔ وما علينا إلا البلاغ، مےٚ تام اوس واتناوُن۔